نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله، أما بعد، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما، اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي، رب زدني علما، رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم، آمين يا رب العالمين. سب سے پہلے کرم اس اللہ تعالیٰ سے ہم دوسرا بیان یہ اللہ تعالیٰ نے اسی واریاہ دۄہ گزرنہٕ پتہٕ پٔتۍ منٛز آتھوار مِس گژھنہٕ پتہٕ بیٚیہِ اکہِ پھِرِ فٔسٹ یتھ آتھوارِ اندر نٔیمِس ستمبر کِس یتھ تٲریٖخس اندر حسبِ دستوٗر پننِس یتھ سِلسلہٕ وار درسی پروگرامس اندر بیٚیہِ اکہِ پھِرِ دیُت سمُن توفیٖق، اللہ تعالیٰ کٔرِن سون یہِ سمُن پننہِ بندگی منٛز تمہِ پتہٕ ٲسِن بے شُمار درود و سلام برزاتہِ اطہر وقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یِم ٲخری پیغمبر بنٲیِتھ ہیٚکہِ محفوٗظ فرماونہٕ، یِمو اللہ تعالیٰ سُنٛد دیٖن، اللہ تعالیٰ سٕنٛز کِتاب، اللہ تعالیٰ سٕنٛز یہِ شریعت بنفس نفیس یتھ اُمتس تام واتنٲو، یِمن پٮ۪ٹھ أسۍ گرِ گرِ چھِ درود و سلام گُزار، تہٕ أسۍ کرو نہٕ تِہُنٛد حق ادا ہیٚکو نہٕ أسۍ نفہٕ وٲرِتھ، تِہُنٛد حق ادا کرُن ہیٚکو نہٕ أسۍ نفہٕ وٲرِتھ، تِکیازِ اَسہِ پٮ۪ٹھ چھِ بے شُمار احسانات حضرت رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِ طرفہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ آمٕتۍ عٲید کرنہٕ، اللہ تعالیٰ واتنٲوِن سانہِ طرفہٕ ان گِنت درود و سلام، اور قیامتس منٛز تھٲوِن اَسہِ اللہ تعالیٰ تِہُنٛد شفاعت نصیٖب، اللہ تعالیٰ تھٲوِن اَسہِ قیامتس اندر تِہنٛدِ دستہِ مُبارکس سۭتۍ حوضِ کوثرٕچ ترٛیش تہِ نصیٖب، آمیٖن یا رب العالمین. حمد و ثنا تہٕ درود و سلام پتہٕ، چوٗنٛکہِ پٔتِم درس یِم زَن اَسہِ تُہٕنٛدِس خدمتَس اندر پیش کٔرۍ، تۄہہِ منٛز کُس آسہِ ہا تِمن منٛز حٲضِر، اکثر و بیشتر ٲسِو تُہۍ تقریٖباً حٲضِر، کانٛہہ آسہِ ہا کُنہِ ساتہٕ غٲر حٲضِر تہِ تۄہہِ منٛز، یِم صاحب تِمن اندر حٲضِر ٲسۍ تِمن منٛز چھِ اکثر آز غٲر حٲضِر، یا لا علمی آسنہٕ کہِ وجہ تِمن آسہِ نہٕ پتہ آز گوٚو بیٚیہِ درس شروٗع، تہٕ چلو انشاء اللہ تہٕ آیندٕ روزِ یہِ سِلسِلہٕ بیٚیہِ تہِ جٲری، اللہ تعالیٰ دِیِن اَسہِ توفیٖق یہِ برونٛہہ پکناونُک. یِم اَسہِ سِلسِلہٕ وارا دروٗس ییٚمہِ ساتہٕ اَسہِ ییٚتٮ۪ن یِمن دروٗسن ہُنٛد اہتمام کوٚر یَتھ جامع اہلِ حدیٖثس اندر ییٚمہِ یوٗنِٹٕکۍ طرفہٕ ییٚمیُک اہتمام آو کرنہٕ، یتھ منٛز ییٚتہِ کیو بُزرگو، ییٚتہِ کیو جوانو، ییٚتہِ کیو زومایہِ جمعیتو پوٗرٕ تعاوُن دیُت کہِ یہِ درس یُس زن ییٚتٮ۪ن أسۍ کرو یہِ کرو أسۍ انشاء اللہ کامیاب بناونٕچ کوٗشِش. اَسہِ تہِ زون مُنٲسِب کہِ أسۍ تہِ کرو یتھ اندر پنٕنۍ ذِمہٕ دٲری انجام دِنٕچ کوٗشِش، تاکہِ اللہ تعالیٰ لیکھِ اَسہِ تہِ تِمن صاحبن اندر یِمن اللہ تعالیٰ ہن تعٲریٖف کرِ کہِ یِم ہسا بنے میانہِ دیٖنٕکۍ داعی. فِکرِ عبادت کِس موضوٗعس پٮ۪ٹھ ٲسۍ أسۍ درس دِوان. عبادت یۄس زن چھِ اللہ تعالیٰ ہن ییٚمہِ خٲطرٕ أسۍ پٲدٕ چھِ فرمٲمٕتۍ، أسۍ کرو تسٕنٛز بندگی، تسٕنٛز عبادت. فِکرِ عبادت کہِ مضموٗن کہِ حوالہٕ یُس زن اَسہِ درسن ہُنٛد اہتمام کوٚر سُہ کَریو اَسہِ کِتاب الطہارہ پٮ۪ٹھٕ پٲکی ہُنٛد بیان. کِتاب الطہارتس منٛز واتنو اَسہِ سِلسِلہٕ وار ترتیٖب وار طالبہِ علمن تام، درس بوزن والٮ۪ن تام بَڑٕ آسان طٔریٖقس منٛز تِم احکام یِم تِمن ہیٚچھِنۍ چھِ ضروٗری، یِم ہر کٲنٛسہِ مُسلمانس پتہ گژھن آسٕنۍ، یتھ منٛز اَسہِ آبہٕ کٮ۪ن مسٲیلن پٮ۪ٹھ کلام کوٚر، آب کیُتھ گژھِ آسُن ییٚمہِ آبہٕ سۭتۍ اکھ اِنسان غسوٗل کرِ یا وضوٗ کرِ، یتھ منٛز اَسہِ وضوٗہُک مسنوٗن طٔریٖقہٕ تہٕ وضوٗہٕکۍ احکام بیان کٔرۍ. یتھ کِتاب الطہارت کِس مضموٗنس منٛز اَسہِ نجاستٕکۍ احکام کٔرۍ بیان، ناپٲکی کیاہ گٔے، کمہِ ناپٲکی نِش چھُ بچُن لٲزِم، یتھ منٛز اَسہِ غسلٕکۍ طٔریٖقہٕ کٔرۍ بیان، غسل یُس زن اکھ انسان چھُ کران تہٕ یہِ غسل کٕمن بُنیادن پٮ۪ٹھ چھُ یِوان کرنہٕ، وٲجِب کمہِ ساتہٕ چھُ، مشروٗع کمہِ ساتہٕ چھُ،
یتھ منٛز أسۍ تیمُمس مُتعلِق بیان کرو. تہٕ یِتھٕے کٔنۍ واریاہ واریاہ مسٲیِل کٔرۍ اَسہِ اَمہِ کِتابن کہِ حوالہٕ بیان اللہ تعالیٰ دِیِن اَسہِ بوٗزمٕتِس پٮ۪ٹھ عمل کرُن. تَمہِ پَتہٕ تُل اَسہِ کِتابُ صلات کہِ اِبتِدا برونٛہہ آز کِس کِتابُ صلاتُک یہِ حظ یہِ بِلکُل درس شروٗع یَتھ منٛز أسۍ أزکہِ درسُک عنوان چھُ احکامُ صلات نمازِ ہِنٛدۍ احکام. آز کَرو أسۍ نمازِ ہِنٛدٮ۪ن احکامَن پٮ۪ٹھ کَتھ. أسۍ ہیٚچھو نمازِ ہِنٛدۍ کینٛہہ احکام تاکہِ سٲنۍ نٮ۪ماز گژھِ دُرُست، سٲنۍ نٮ۪ماز گژھِ قبوٗل اللہ تعالیٰ. اَمہِ برونٛہہ پوٚر اَسہِ کہِ مسجِدِ ہٕنٛدۍ احکام کیٛاہ چھِ، کیٛازِ نٮ۪ماز چھُ تعلُق خاص مسجِد سۭتۍ. آزانہِ ہِنٛدۍ احکام کیٛاہ چھِ، آزان چھُ تعلُق اَتھ نٮ۪مازِ سۭتۍ. تہٕ وۄنۍ وٲتۍ أسۍ ڈایریکٹ سِلسِلہٕ وار یَتھ ٹاپِکَس پٮ۪ٹھ یُس زَن أسۍ آز کَرو تُہٕنٛدِس خدمتَس منٛز پیش، یَتھ ناو چھُ نٮ۪مازِ ہِنٛدۍ احکام مسٲیِل. نٮ۪ماز یۄس زَن چھِ قۄرانِ مجیٖدَس منٛز چھِ اللہ تعالیٰ بیشتر جایَن نٮ۪مازِ ہُنٛد حُکُم کَران. علماء چھُ کوٚرمُت بیان شیٖتھ یا دۄیہِ شیٖتھ مقام چھِ تِم یِمن جایَن اللہ تعالیٰ کوٚر بیان تقیموا الصلاۃ واتوا الزکات، نٮ۪ماز کٔرِو قٲیِم، زکات کٔرِو ادا. نٮ۪مازِ ہُنٛد تذکرٕ چھُ اللہ تعالیٰ بار بار پَنٕنہِ کِتابہِ اندر کران اور نٮ۪مازِ ہِنٛدِس فضیٖلتَس مُتعلق چھِ مُتعدِد احادیٖث کٔرمٕتۍ بیان نبی کریٖم صلی اللہ علیہ وسلم. ییٚمہِ یِمن احادیٖثن ہُنٛد خُلاصہ کلام چھُ یہِ چیٖز کہِ نٮ۪مازِ چھِ واریاہ فضیٖلت. نٮ۪ماز چھِ اِسلام کیو بُنیٲدی ارکانو اندر سُہ رُکُن یُس زَن اکھ اہم رُکُن چھُ. اِسلامَس چھِنہ پانٛژھ ارکان، توحیٖد، نٮ۪ماز، روزٕ، زکات، حج. یُس نٮ۪ماز چھُ اَتھ چھِ یِوان وَننہٕ یہِ ہسا گٔے رَسُل عبادا، عبادتَن ہٕنٛز سردار نٮ۪ماز. یۄس یہِ نٮ۪ماز چھِ اَتھ مُتعلِق فرمو نبی صلی اللہ علیہ وسلمو یہِ تہِ کہِ مُسلمانَس تہٕ کٲفرَس درمیان چھِ یِہوٚے نٮ۪ماز کَران فرق. اَمے نٮ۪مازِ سۭتۍ چھُ تَران فِکرِ مُسلمان کُس چھُ تہٕ غٲر مُسلِم کُس چھُ. اَکھ مُسلمان چھُنہٕ بے نٮ۪مٲزِ آسان، بلکہِ پیغمبر کریٖم صلی اللہ علیہ وسلم فرمومُت من ترک الصلاۃ متعمدًا فقد کفر، ییٚمۍ شخصن زٲنِتھ مٲنِتھ چھِ نٮ۪ماز ترٛٲومٕژ، زٲنِتھ مٲنِتھ کٔر نٮ۪ماز پَرٕنۍ ترک، یعنی تٔمِس اوس نہٕ کانٛہہ عذر. حالانکہِ نٮ۪ماز یۄس زَن چھِ یہِ چھَنہٕ کانٛہہ عذر تہِ مانان، ما سِوایہِ خواتیٖنَن چھُ رٮ۪تہٕ کِس تکلیٖفَس منٛز نٮ۪ماز مام. مردٕ سٕنٛدِ خٲطرٕ چھُنہٕ نٮ۪مازِ منٛز کٕہٕنۍ عذر. مردَس آو وَننہٕ ییٚلہِ نہٕ ژٕ تھوٚد ؤتھِتھ ہیٚکَکھ نٮ۪ماز پٔرِتھ ژٕ پَتہٕ پَتھر بِہِتھ، ییٚلہِ نہٕ ژٕ پَتھر بِہِتھ تہِ ہیٚکَکھ نٮ۪ماز پٔرِتھ ژٕ پَتہٕ شٔنٛگِتھ اِشارَن منٛز، ییٖتِس کالَس ژےٚ جِسمَس منٛز وٕچھِ نٮ۪ماز چھَنہٕ ژےٚ معاف کینٛہہ. چوٗنٛکہِ یہِ چھِ نٮ۪مازِ ہٕنٛز فضیٖلت، اَسہِ چھِنہٕ فضیٖلتَس پٮ۪ٹھ تیوٗت کلام کَرُن، اَسہِ چھِ نٮ۪مازِ ہِنٛدۍ احکام مسٲیِل کَرٕنۍ بیان. کیٛازِ یۄس یہِ نٮ۪ماز چھِ اَمِچ فضیٖلت زٲنۍ اَسہِ، اللہ تعالیٰ سُنٛد حُکُم زون اَسہِ کہِ اَسہِ چھِ اللہ تعالیٰ ہَن حُکُم کوٚرمُت یہِ نٮ۪ماز کٔرِو تُہۍ قٲیِم. یہِ نٮ۪ماز چھو تۄہہِ برابر قٲیِم تھاوٕنۍ توٚتام یوٚتام تۄہہِ جِسمَس منٛز روح چھُ. وۄنۍ چھِ اَکھ مُسلمان تَماہ کَران کہِ یہِ نٮ۪ماز پٔرِتھ گٔژھ نہٕ میٛٲنۍ یہِ نٮ۪ماز ضایہِ گژھٕنۍ. قۄرانِ مجیٖدَس منٛز چھُ یہِ تہِ لیٚکھِتھ کینٛہہ نٮ۪مٲز چھِ تِم یِم نٮ۪ماز چھِ پَران مگر تِم چھِ نٮ۪ماز پٔرِتھ پَنٕنۍ نٮ۪ماز ژھٕنان ضایہِ کٔرِتھ. قۄرانِ مجیٖدَس منٛز چھُ یہِ تہِ لیٚکھِتھ فَوَیْلٌ لِلْمُصَلِّین، وٲر ٲسِن نٮ۪مازٮ۪ن خٲطرٕ. حالانٛکہِ اِنسان چھُ حٲران گژھان یہِ کہِ اَسہِ اللہ تعالیٰ ہَن ووٚنمُت وٲر ٲسِن نٮ۪مازٮ۪ن، سُہ گوٚژھ بے نٮ۪مازٮ۪ن وَنُن، بے نٮ۪مازٮ۪ن گوٚژھ اللہ تعالیٰ یہِ وٲرٕچ خبر بوزناوُن. مگر اللہ تعالیٰ چھُ فرماوان فَوَیْلٌ لِلْمُصَلِّین، یِم چھِ تِم نٮ۪مٲزۍ الَّذِینَ هُمْ عَن صَلَاتِهِمْ سَاهُونَ، یِم پَنٕنیو نٮ۪مازو نِش چھِ غافِل آسان، یعنی مُراد چھُ یِمو پَنٕنۍ نٮ۪مازِ چھِ آسان ضایہِ کٔرمٕژ. نبی کریٖم صلی اللہ علیہ وسلم فرمو اَسان پَنٕنٮ۪ن صحابَن تۄہہِ چھُوا پَیی ساروی کھۄتہٕ بوٚڑ ژوٗر کُس گوٚو، تِمو دوٚپ تُہۍ کٔرِو حظ بیان. فرمو اَسہِ ساروی کھۄتہٕ بوٚڑ ژوٗر گوٚو یُس پَنٕنہِ نٮ۪مازِ کَرِ ژوٗر. عرض آو مےٚ سُہ کُس صاحب آسہِ یُس پَنٕنہِ نٮ۪مازِ کَرِ ژوٗر. فرمو اَسہِ یُس نہٕ نٮ۪ماز تَمہِ طٔریٖقہٕ مُطٲبِق پَرِ یُس طٔریٖقہٕ ہیٚچھنو حضرت رسول کریٖم صلی اللہ علیہ وسلم. عبادت خٲطرٕ چھِ زٕ چیٖز سَمجھِنۍ ضروٗری. گۄڈنیُک چیٖز گوٚو من تعبُد، عبادت کٔمۍ سٕنٛز چھِ کَرٕنۍ، اللہ تعالیٰ سٕنٛز، صرف اللہ تعالیٰ سٕنٛز. وۄنۍ کیفَ تعبُد، عبادت کِتھ پٲٹھۍ چھِ کَرٕنۍ، یِتھ پٲٹھۍ یہِ ہیٚچھنٲو حضرت رسول کریٖم صلی اللہ علیہ وسلم. نٮ۪ماز چھِ اَکھ ایسی عبادت، اَتھ مُتعلِق چھُ معروٗف حدیٖث یُس وٕنکٮ۪ن سارنٕے مسجِدَن چھُ آسان میٖقاتِ صلاتَس لیٚکھِتھ،
صلوا كما رأيتموني أصلي. پیغمبر کریم صلی اللہ علیہ وسلم فرمو اتھ حدیثس منز اس معروف حدیث چھو نماز پریو تتھے پر یت پر تہ بوچھوس نماز پر یہ حکم کورمت رسول کریم صلی اللہ علیہ وسلم صلوا نماز پریو کما رأیتموني أصلي یت پر تہ بوچھوس نماز پر کہ مسلمان چھ دپن مردس چھ نماز پڑھن طریق اخ تو مستوراتن چھ نماز پڑھن طریق بیا ام حدیث مبارک سے چھ تمن صاحبن تہ جواب نماز ہن طریق ہیچنو نبی کریم صلی اللہ علیہ وسلم تمو ہیچنو مردن تہ سوئی تہ خواتینن تہ سوئی لہذا نماز اندر چھ مردن کا الگ طریق خواتینن کا الگ طریق نماز کی کوئی مردس چھ ادا کرن اتھے پٹھ چھ اس ماجبن تہ ادا کرن کیاز تمو کور بیان صلوا کما رأیتموني أصلي نماز چھنس امام سندس طریقس پہ پڑھ نماز چھنس مفتی سندس طریقس پہ پڑھ نماز پڑھ ٹھس پیغمبر صلی اللہ علیہ وسلم طریقس پہ وسلہ اس کت پو پیغمبر کریم صلی اللہ علیہ وسلم ہندس طریقس پہ نماز ادا کرنٹھ کن تہند فالی احادیث مبارکہ قولی احادیث مبارکہ یمو احادیث مبارکہ ہند روشنی اندر اس ہچھن پیغمبر کریم صلی اللہ علیہ وسلم پہ نماز کرن ادا اور تمنے احادیثن ہند خلاصہ مد نظر تھوت اس نماز ہندین احکام مسائلن پہ درس کرو پیش یت مزہ کینچن نقطن پہ کرو کلام گڈ بوجھو تھی تم نقطہ کیا آن گک نقطہ اس نماز ہندین احکام مسائلن پہ ہچنو درسس مز سہ ہچنو شروط الصلاۃ نماز ہند شرائط دوم نقطہ اس بیان کرو یا درسس مز سہ گو ارکان الصلاۃ نماز ہند ارکان کیاز یوتام نم چیز ہچھو توتام ہیکو نماز اندر یم چیز پور کرت یہ سیدھی سی بات یوتام نم چیز نماز مز پور گھر سہ نماز گیا قبول ہرگز تہ گھر سہ نماز قبول اخ صاحب اگر نماز بروٹ شرائط آ پور کر نماز ہند شرائط کنڈیشنز یم نماز اندر ارکان رکن جمع گو ارکان اخ صاحب نماز پڑے مگر ام سند ارکان آسن نماز مز پور گھن ام سز نماز گیا قبول یہ گئی نا ضائع کر نماز اس ارکان کر پور کھین ویت پہ اخ انسان نماز ہند شرائط نماز ہند ارکان پور دے امس پتہ لگہ شرائط کیا پاکی کر سی ناپاکی کر جسم پہ سی دور یمس پتہ لگہ مے ترم نقطہ اس بیان کرو ام درس خطر سہ گو واجبات الصلاۃ نماز ہند واجبات واجب یعنی فرض یس ون تم کیا ثم نقطہ اس بیان کرو سہ گو سنن الصلاۃ نماز ہند سنت سنن سنت جمع نماز ہند سنت کیا پونچم نقطہ اس درسس من بیان کرو سہ کرو بیان مبتلات الصلاۃ مبتلات گو باطل کرنے والی یعنی تم کم چیز یمو سب نماز باطل گمو سب نماز خراب گھن اللہ تعالیٰ مکر نین تم چیز یمو سب سن نماز گھر خراب گم چیز ہچو شروط الصلاۃ شروط میانے مسلمان بزرگوں تو دوستو جمع شرط شرط کشر پہ تیو تھی ون کن سا ہے یہ کام کرے بھی تیری شرط شرط یوتام نا یہ شرط پالے توتام کرے نی یہ کام تہ آو سا شرط کیا عربیس میں اخ کت اضافات شرط افات المشروط یل کن چیز خاطر کان چیز شرط آس یل شرط تمیک مکل مشروط گو یم خاطر سہ شرط تھونا آ سہ چیز تہ مکل پان یوتام نکس صاحبس نماز بروٹ یم شرائط آسن پور گمت ام سز نماز یی قبول کرنا کہ نماز ہند خاطر علماء کرامو ویٹ پوچھ پاٹ کتاب سنت چ روشنی مز نو شرائط کرمت بیان گوڈ تھو تعداد یاد کت شرائط نو کان صاحب اگر تھی پس یا پانس گھس پتہ آس نماز ہند خاطر کئی شرائط مے پور کر کس کر نو یت پہ اکس صاحبس پتہ بہ پڑ ظہر نماز مے پٹ دہ رکعت سنت کیا فرض کیا اتھے پہ گھس اتس یم چیز کی تعداد مز پتہ آس نماز بروٹ چھ گڈ شرائط پور کر تم چھ نام
Gordon Shara. And what power is going on? What was the Shara? Gordon Shara to Neman's country, you guess, also Muslim. Go girl Muslim to Mukala of Neman's for the key and guess. Girl Muslims on the Bushus in Muslim one over Neman's. You Neman's there at this point. Neman's gives to virgin Muslim. Go, you should Sushara, you say Hamish Shu. Muslim Chanais, Alhamdulillah. دوئم شرط چھو عقل مند آسن یہ گیسے آسن یہ نماز کیا عقل مند ایتو ترہو نیبر یہ مسنا عقل ہے کی فکر چھو تاران یہ عقل انیش دور چھو یعنی یہ پاکل چھو سو چھو مکلف نماز مند سو یہ نرائٹر نے قیامت اسم چھے گیس پڑتنے نماز اگر سو اچھالات اسم در گزرے ٹھیک چھا ہاں اگر کوئی شخص مزے عقل گل اتھ پیریڈ اس من اگر یہ گزرو اتھ پیریڈ اس من یہ نہیں یہ رٹنا اتھ چیز اس پٹ کین سے گیس کرتے عبادت یا نماز ہاں یہ اس کالس میں عقل اس بہار تے اس کالس ایسے بھی حساب کتاب بلوغت ملنا پتہ کہ نبی کریم صلی اللہ علیہ وسلم نے فرمایا رفعت الاقلام ثلاثه ترے شخص ان پر شیون کلام تولن یہ فرمایا نبی کریم صلی اللہ علیہ وسلم ترین قسم کے شخصن پہ قلم استعمال کرنے کے یعنی گنا ثواب تم لکھنا اخ گو پاگل یمس عقل دیکھو اس نندرے مز ہے نندرے مز اگر کوئی غلطی گئی تمس یہ سو گنا لکھنا کہ ہاں بیدار گھر تمس غلطی گئی سو گنا یہ لکھنا تریم گو نابالغ بچہ یوتام گو سو بالغ گھر نابالغ بچہ اگر غلطی گئی تمس یہ گنا لکھنا یوتام یہ بالغ یہ مجھے پاگل گو عقل مند آسن چھ شرط الحمدللہ یہ سو شرط اس اس مز عقل مند مز ہمیشہ لبن بیے گیس نماز برونٹ شرط پور کرن بیے گیس آسن امس ترے غلط گیس تمس کرن وول آسن الحمدللہ مسلمان اس ایسے تمس مز ایسی شرط کی ضروری سو ایس سمجھن صحیح کیا گو غلط کیا گو پاکی کیا گئی نا پاکی کیا گئی حلال کیا گو حرام کیا ژورم شرط یہ گیسے آسن پاک و صاف چونکہ یہ شرط یہ ایس نہ ایس مز ہمیشہ من لبن مسلمان ایس مگر کن ساتھ ایسے نہ پاک ہم ترے شرط چھ ایس مز تقریبا ہمیشہ من لبن مگر یہ ژور یم شرط ژور چھ کر یہ مگر انسان نماز یہ کرنے نماز مو پوچ شرط چھ ستر کو ڈاپنا ستر العورہ عورہ چھ ونن شرم گتس پاون جائے ستر پردس مز تھاو یعنی یوس جسمک حصہ امس پردس مز تھاوک چھ لازم نماز خاطر تک گیس آسن امس پرد اچھ وضاحت کر مرد سند خاطر چھ پرد امس گیس آسن کوٹھو مول لباس بیے گیس آسن یور تمہ ہیور ٹھیک چھا یور گیس نس آسن بدل بند کی مسلمان بھائی چھ کرن سوال ہاف سلیوز چھ لگت اتھ مز یہ نماز تک مز یہ عرش کرت نماز کیس ہاف سلیوز چھ آسن یوتام چھ نا آسن بغل گژھن بند آسن بغل گژھن یل آسن اگر بغل اس یل یہ لباس چھ کمپلیٹ ٹھیک چھا متعلق چھ سوری جسم لباس چہرہ اس تمن یل باقی ماس کل باقی جسم بین سہ لباس کی یہ چھ مرد سند خاطر تہ مردس تہ گژھن وہ سہ لباس آسن کی جسمس ست چمٹ آس چھنہ آج سانے جوان سی لباس تم ٹائٹ پینٹ آسان جسمک تان چھ بوزن اگر چھ سہ موٹ چھ آسان مگر جسمک اعضاء چھ نمودار مکرو گسن حالانکہ یہ گھس نہ نماز مز یوت گوڑو ہیور تھاون بلکہ باقی حالاتن مز تہ چھ گوڑو ہیور تھاون ضروری شیم شرط چھ امس پورہ کرن نماز برونٹ یہ گھس آسن ناپاکی نس بچومت نجاست سے بچنا ازالت النجاست یعنی ایم گھس آسن پن پان تمام ناپاکیو نش بچومت نہ گھس ایم سن لباس آسن ناپاک ٹھیک چھ نہ گھس ایم سن جسم آسن ناپاک بے غسل یا بے وضو نہ گھس سہ جائے آسن ناپاک یت جائے پہ نماز اس کیس گھر تر جائے نماز کمرس مز یت کیس تر گھر کیس تر ممکن چھ گھر چھ ات میں ایک ناپاکی اس بچن میں پیشاب کورمت یا بیے کن قسم کھانا ناپاکی میں اس مسلح ترا کاشر پہ جائے نماز تک ون عربی مسلح
أسۍ ہیٚکو سۄ کانٛہہ دٲرِش تہِ ترٲوِتھ، یہِ چھُنہٕ ضروٗری سۄ گژھِ نقشہٕ دار آسٕنۍ، یہِ چھُنا اکھ مسلہٕ بنیومُت، سۄ گژھِ نقشہٕ دار آسٕنۍ، سۄے گژھِ جج یِوان، نہ یہِ چھُنہٕ ضروٗری. سُہ ٲسۍ تن کُلین کانٛہہ صاف کپُر سُے تہِ ہیٚکو ترٲوِتھ، مقصد چھُ یہِ کہِ أسۍ گژھو شکہٕ ورٲے پٲکی پٮ۪ٹھ نٮ۪ماز. ییٚلہِ أسۍ کُنہِ جایہِ مٲدانس منٛز نٮ۪ماز پران تتہِ کیٛازِ چھِ ترٛاوان، یُس آسمان پٮ۪ٹھ واتان چھُنا شبنم پیٚوان، شبنم چھُ پانے ناپٲکی دوٗر کران، ٹھیٖک چھا؟ مسجد منٛز کیٛازِ چھِ ترٛاوان جاے نٮ۪ماز، مسجد چھُ پاک اللہ تعالیٰ سُنٛد گرٕ، یہِ چھُ پاکٕے، یہِ پَزِ پاک تھاوُن تہِ، یہِ اَسہِ اَمہِ کٮ۪ن احکامن منٛز وٕچھ، تہٕ اَتہِ چھِنہٕ أسۍ اَمہِ موٗجوٗب ترٛاوان کیٚنٛہہ. سٔتِم شرط چھُ دخول الوقت، نٮ۪مازِ برونٛٹھ یہِ شرط پوٗرٕ کَرُن، یہِ نٮ۪ماز ییٚلہِ بہٕ پَرٕ وقت گژھِ آسُن دٲخل گوٚمُت، یہِ چھُ شرط. مےٚ ووٚن گۄڈَے کہِ اِزا فاتح شرط فاتح المشروط، ییٚمہِ چیٖز خٲطرٕ کانٛہہ چیٖز شرط آسہِ، اگر سُہ شرط روو، مشروط چھُنہٕ کٕہٕنۍ وقعت تھاوان، مشروط مۄکلہِ پانے. ییٚتہِ نٮ۪مازِ خٲطرٕ یِم چیٖز چھِ شرط، تَتہِ چھُ سٲلِم شرط دخول الوقت، وقت گژھِ دٲخل آسُن گوٚمُت. وقت دٲخل گژھنہٕ پتہٕ اگر مؤخر گٔژھِتھ نٮ۪ماز پَرو، سۄ نٮ۪ماز وَسہِ نَکھٕ اَصٕل پٲٹھۍ، ہاں ثوابَس منٛز گژھٮ۪س کٔمی، اول وقت تَتھ منٛز آیہِ نہٕ پَرنہٕ کیٚنٛہہ، دوٚیِم وقت تَتھ منٛز آیہِ نہٕ پَرنہٕ کیٚنٛہہ، یا قضا گٔژھِتھ آیہِ پَرنہٕ، مگر نٮ۪ماز چھِ جٲیِز، نٮ۪ماز ٲس نَکھٕ. بَنسبتہِ اگر یہِ نٮ۪ماز آیہِ وقت دٲخل گژھنہٕ برونٛٹھٕے پَرنہٕ، مِثال کے طور پَر تۄہہِ چھُو کوٹ برونٛہہ کَنۍ، کٔژِ بَجہِ چھُ وقتَن نٮ۪ماز پَرٕنۍ؟ ٲٹھ بَجے وُہ مِنَٹ. اگر ٲٹھ بَجے دہ مِنٹ پَرو، یہِ گوٚو نہٕ دٲخلا وقت، ٹھیٖک چھا؟ یعنی اگر برونٛٹھٕے پَرو، یہِ وقت گژھِ گۄڈٕ دٲخل آسُن گوٚمُت، ییٚلہِ وقت دٲخل گژھِ اَمہِ پَتہٕ پَرو نٮ۪ماز، اَمہِ پَتہٕ اگر پَتہٕ لیٹ گژھِ، لیٹ گژھنَس چھُنہٕ پَرواے ہاں، ثوابَس منٛز گژھِ کٔمی، اول وقتَس منٛز آیہِ نہٕ پَرنہٕ کیٚنٛہہ، مگر وقت دٲخل گژھنہٕ برونٛٹھٕے یۄس نٮ۪ماز یی پَرنہٕ، سۄ نٮ۪ماز گژھِ نہٕ نَقٕد کیٚنٛہہ، یہِ چھُ شرط. پوٗنٛژِم شرط چھُ نٮ۪مازِ خٲطرٕ اِستِقبال قِبلہ، یہِ نٮ۪ماز گژھِ کُکُن پَرُن نٮ۪ماز، یہِ گژھِ قِبلَس کُن گژھُن، قِبلہٕ روٗ. گوٚو اگر کانٛہہ صاحب نٮ۪ماز پَرِ قِبلہٕ وَرٲے بَدَل کُنہِ کُن، تٔمۍ سٕنٛز نٮ۪ماز گژھِ نہ، نہ یہِ چھُ اَسہِ پانَس تہِ پَتہٕ، یہِ چھُ اَسہِ عقیٖدٕ تہِ، سٲنۍ نٮ۪ماز گژھِ کُکُن نَکھٕ قِبلَس کُن. نٔیِم شرط سُہ چھُ الحمدُاللہ أکِس نٮ۪مازِ گۄڈَے آسان نٮ۪ماز پَرنہٕ وِزے یُس یُس اِرادٕ چھُ کَران، سُہ گوٚو نِیت کَرنہٕ، کیٛاہ گوٚو اَنبِیا نِیت کَرٕنۍ، یہِ نِیت کَرٕنۍ یہِ چھُ نٮ۪مازِ ہُنٛد شرط. یہِ چھا شرط چھا گۄڈَے پَرُن کِنہٕ نٮ۪مازِ منٛز؟ گۄڈَے گوٚو نِیت چھِ أمِس گۄڈَے کَرٕنۍ، وۄنۍ دَپہِ کانٛہہ نٮ۪ماز لٲج مےٚ وۄنۍ کَرٕ بہٕ نِیت، یہِ نِیت چَلہِ نہٕ کیٚنٛہہ. أسۍ پَرو وٕنۍ نٮ۪ماز، اَسہِ کَمہِ نٮ۪مازِ ہِنٛز نِیت چھِ کَرٕنۍ؟ اِشا صُبحن پَرو اِنشاء اللہ ییٚلہِ روب دِی وۄتھنہٕ حجت نٮ۪ماز، اَسہِ چھِ نِیت کَرٕنۍ، مگر یہِ نِیت چھا اَمہِ برونٛٹھٕے کَرٕنۍ؟ کانٛہہ شخص چھُ وٕنۍ، أمِس چھِ ظُہر تہِ پَرنَے، عصر تہِ پَرنَے، وۄنۍ چھُ یہِ عصر نٮ۪مازِ منٛز دٲخل، أمۍ لٲج نٮ۪ماز، نٮ۪ماز لٲگِتھ چھُ یہِ نِیت کَران مےٚ چھِ یہِ ظُہر نٮ۪ماز، یہِ نِیت چَلہِ نہٕ، أمِس چھِ یہِ نِیت گۄڈَے کَرٕنۍ نٮ۪ماز لاگنَے، یۄس یہِ اِمام صٲبَس پٔتۍ کِنۍ بہٕ نٮ۪ماز پَرٕ، یِم چھِ پَران عصر نٮ۪ماز، مگر بہٕ پَرٕ یہِ پنٛنہِ خٲطرٕ کۄس نٮ۪ماز؟ ظُہر نٮ۪ماز. کَتھ آیا سَمٕجھ؟ شیخ صٲبَس چھِ ظُہر نٮ۪ماز پَرنَے، وۄنۍ چھُ یہِ یِوان دِگرَس، اِمام صٲب چھُ عصر نٮ۪ماز پَرناوان، یہِ گوٚو دٲخل نٮ۪مازِ اَندَر، أمِس چھُنہ ہُپٲرۍ ظُہر پَرنَے، یہِ کَرِ گۄڈَے نِیت، یِم ہَسا چھِ عصر پَران، مگر بہٕ کَرٕ پنٛنہِ نٮ۪مازِ کَمِچ نِیت؟ ظُہر، کیٛازِ مےٚ چھُ ہُپٲرۍ ظُہر روٗدمُت پَرنَے، پَتہٕ پَرِ یہِ عصر الگ، ٹھیٖک چھا؟ وۄنۍ اگر أمۍ نٮ۪ماز چھِ لٲجمٕژ، اَمہِ پَتہٕ کَرِ یہِ نِیت، یہِ کَرِ نِیت کیٚنٛہہ، نِیت چھِ آسان عبادتہٕ برونٛٹھٕے، یہِ چھُ شرط. یِم گٔے نَو شرط، یِم آیہِ تۄہہِ رٔنٛگۍ پٲٹھۍ سَمٕجھ؟ اَمہِ پَتہٕ گوٚو دوٚیِم نۄقطہٕ، سُہ گوٚو ارکان الصلاۃ، نٮ۪مازِ ہِنٛدۍ ارکان، ارکان چھُ جمع رُکنُن. شرطس متعلق بوٗزوٗ تۄہہِ حُکُم کیٛاہ چھُ، شرطس متعلق چھُ حُکُم اگر نہٕ یِم شرٲیِط لَبنہٕ یِن، اگر یِمو نَو شرطو منٛز اکھ شرط تہِ پَرٕ آسہِ، نٮ۪ماز گژھِ نہٕ قبوٗل، نٮ۪ماز چھِ زایہِ، نٮ۪ماز گژھِ نہٕ نَکھے، پٔرِتھ چھِ نٮ۪ماز زایہِ، اگر یِمو شرطو منٛز اکھ شرط تہِ پَرو، اگر نہٕ یِمو نَو شرطو منٛز اکھ شرط اَکٕے شرط تہِ لَبنہٕ آو، ٲٹھ آیہِ لَبنہٕ، اَکٕے آو نہٕ لَبنہٕ، نٮ۪ماز چھُنہٕ دُرُست کیٚنٛہہ. اَرکان کیٛاہ گوٚو؟ اَرکانَس تہِ چھُ یی رُکنُک جمع اَرکان، اگر اَرکانو منٛز کانٛہہ تہِ رُکُن پیوٚو، یِم نہ نٮ۪مازِ اَندَر وۄنۍ پوٗرٕ گژھن، نٮ۪مازِ چھَنہٕ دُرُست، اور نٮ۪مازِ چھِ دۄہراوٕنۍ، نٮ۪مازِ چھِ
دہراوُن، نٮ۪ماز چھِ رِپیٖٹ کَرٕنۍ. اگر کٲنٛسہِ صاحِبَس اَرکان اوس ژۄداہ اَرکان چھِ کٔژ؟ ژۄداہ. نٮ۪مازِ منٛز کٔژ اَرکان چھِ؟ ژۄداہ اَرکان. اگر ژۄدہو اَرکانو منٛز اَکٕے رُکُن تہِ پیوٚو اَتھ چھِنہٕ سٔجدے سہل تہِ کَتھ آیا سَمجھ؟ تٔمِس چھِ نٮ۪ماز دۄہراوٕنۍ، نٮ۪ماز چھِ دۄہراوٕنۍ. اَرکان چھِ ژۄداہ. گۄڈنیُک رُکُن قیام کَرُن مگر مال قُدرت، ییٚمِس طاقت آسہِ قیام کَرُن. قیام کوٚت تھوٚد ؤتھِتھ نٮ۪ماز پَرٕنۍ. قیام چھِ وَنان ییٚلہِ أسۍ تقبیٖر تحریٖما چھِ پَران، اَمہِ پَتہٕ چھِ اَتھٕ گَنٛڈان، گۄڈٕ چھِ پَران سَنا، پَتہٕ چھِ پَران قِرات، اَتھ چھِ وَنان کیٛاہ؟ قیام. کیٛاہ چھِ سَنان؟ قیام. یہِ چھُ نٮ۪مازِ ہُنٛد گۄڈنیُک رُکُن. مگر اَتھ رُکنَس چھُ شرط، یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ ییٚمِس قُدرَت آسہِ، ییٚمِس طاقت آسہِ. یہِ مےٚ اَتہِ کوٚر گۄڈنٮ۪تھٕے بیان، ییٚمِس نہٕ یہِ طاقت آسہِ تٔمِس چھُ شریعتنٕے دیُتمُت اِجازت ژٕ پَر پَتھر کٔنۍ. ٹھیٖک چھا؟ یہِ چھُ رُکُن تٔمۍ سٕنٛدِ خٲطرٕ ییٚمِس جِسمٲنی طاقت قوت آسہِ تھوٚد ؤتھِتھ کھڑا روزنُک. دوٚیِم رُکُن چھُ نٮ۪مازِ ہُنٛد، سُہ گوٚو تقبیٖرِ تحریٖما. گۄڈنِکِس تقبیٖرَس کیٛاہ وَنان؟ تقبیٖرِ تحریٖما، اللہ اکبر. یہِ چھُ نٮ۪مازِ ہُنٛد رُکُن. تقبیٖرِ تحریٖما چھُ نٮ۪مازِ ہُنٛد رُکُن. اگر کانٛہہ شخصن تقبیٖرِ تحریٖما پوٚرُے نہٕ، أمۍ بولا رُکُن؟ نہ. اگر یہِ اورٕ آو سیوٚدُے وۄنۍ نٮ۪ماز لاگنہٕ خٲطرٕ چھُس گۄڈنٮ۪تھ کَرُن تقبیٖرِ تحریٖما، اللہ اکبر. اور تقبیٖرِ تحریٖما کَرنُک طٔریٖقہٕ کیٛاہ چھُ؟ حدیٖث مُبارک چھِ، بہٕ کَرٕ نہٕ وۄنۍ مَتَن پیش کینٛہہ، بہٕ وَنہٕ تۄہہِ حدیٖث مُبارکُک خُلاص. زٕ رٮ۪وایتہِ چھِ، پیغمبر کریٖم صلی اللہ علیہ وسلم چھُ اِجازت دیُتمُت یِمَن، یِم کَنہٕ کھٮ۪ژ چھَنہ کَنہٕ کھٮ۪ژ، یِمَن آیہِ، یِمَن سۭتۍ چھُنہٕ ٹَچ کَرنٕچ ضروٗرت کینٛہہ، یِمَن آیہِ تام تہِ ہیٚکِو تُہۍ، یِمَن حدیٖث کھۄتہٕ برابر تہِ ہیٚکِو تُہۍ پَنٕنۍ اَتھٕ تُلِتھ اور پھیٚکٮ۪ن برابر. دۄنوَے رٮ۪وایتہِ چھِ صحیح، مگر یہِ چھُنہٕ ہتھیلی گژھن کُکُن گژھنہِ، أڑۍ چھِنہ یِتھ پٲٹھۍ لاگان نٮ۪ماز، یِتھ پٲٹھۍ، یہِ چھُنہٕ جٲیِز کینٛہہ. یِتھ پٲٹھۍ اللہ اکبر، اللہ اکبر، اللہ اکبر، برابر یِتھ پٲٹھۍ، یِم تہِ گژھن قبلَس کُن گژھٕنۍ. ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ یِتھ پٲٹھۍ سیٖنَس پٮ۪ٹھ اَتھٕ گَنٛڈٕنۍ، سیٖنَس پٮ۪ٹھ اَتھٕ، چوٗنٛکہِ یہِ سُنتَن منٛز تہِ سیٖنَس پٮ۪ٹھ اَتھٕ گَنٛڈُن مَسلہٕ، فِلحال کَرو نہٕ اَتھ پٮ۪ٹھ کَلام کینٛہہ. اَتھ چھِ وَنان تقبیٖرِ تحریٖما. یہِ گوٚو دوٚیِم رُکُن. وۄنۍ کوتاہ ٹایم چھُ ہفتَن بَنہِ؟ کٔژ مِنَٹ چھِ؟ بہٕ بَس سیوٚدُے رُکُن نٮ۪مازِ اندر سورت الفاتحہ پَرُن اِمامَس تہِ تہٕ مُقتدِیَن تہِ، اہم مسلہٕ. یہِ چھُ اِمامَس تہِ تہٕ مُقتدِیَس تہِ سورت الفاتحہ پَرُن، یہِ چھُ نٮ۪مازِ ہُنٛد رُکُن. تۄہہِ بوٗزوٕ اَتے کہِ رُکُن اگر پیوٚو سٔجدے سہل تہِ چَلہِ نہٕ کینٛہہ، سورت الفاتحہ پَرُن چھُ رُکُن. ژوٗرِم رُکُن گوٚو رُکُن کَرُن. رُکُن کَرُن پَتہٕ چھُ الگ مَسلہٕ رُکوَس منٛز پَرُن، سُہ چھُ پَتہٕ واجباتَن منٛز، بیٚیہِ سُنَنَن منٛز. فِلحال وَنو أسۍ رُکُن کَرُن. رُکُن چھو تۄہہِ پَیی بِہِنۍ، وۄنۍ مےٚ چھِ مےٚ ہاونٕے ضوٚرَتھ. رُکُن کَرُن، رُکُن کَرُن تہِ چھُ رُکُن. اگر کانٛہہ شخص رُکُن کَرنہٕ وَرٲیی گژھِ سٔجدَس، گوٚو رُکُن ترٛوو تۄہہِ نٮ۪ماز وۄتھنہٕ تٔمِس فرق کینٛہہ. پوٗنٛژِم رُکوٗ سے اُٹھنا، رُکوٗ پٮ۪ٹھ تھوٚد وۄتھُن، یعنی سمی اللہ علیہ اَمہِ دۄہ رُکوٗ پٮ۪ٹھ تھوٚد وۄتھُن پَتہٕ کھڑا روزُن، تَتھ چھِ وَنان قومہ. کیٛاہ چھِس وَنان؟ قومہ. یہِ تہِ چھُ نٮ۪مازِ ہُنٛد رُکُن، رُکُن پٮ۪ٹھ سمی اللہ علیہ وسلم. واریاہ صاحب چھِ رُکُن پٮ۪ٹھ تھوٚد وۄتھان مگر تِم چھِنہٕ پوٗرٕ کھڑا گژھان کینٛہہ، تِم چھِ اَپٲری وَسان بیٚیہِ کَتھ، تِم چھِ پَنٕنۍ نٮ۪ماز ژھٕنان ضایع کٔرِتھ. شیٚیِم رُکُن چھُ رُکوٗ سے اُٹھ کر ایزا گوٚو اعتدال بدلانا. اکھ گوٚو رُکوٗ پٮ۪ٹھ تھوٚد وۄتھُن، پوٗنٛژِم رُکُن. شیٚیِم رُکُن گوٚو پَتہٕ اَتھ قومَس منٛز کھڑا روزُن اعتدال سان، اعتدال. یہِ ہاو گوٚو برابر. یہِ گوٚو رُکوٗ سمی اللہ علیہ وسلم حمیدہ برابر. سۄ بامبر نہٕ کینٛہہ یِتھ پٲٹھۍ پَتہٕ پَتہٕ گژھِ اَپٲری پوٗرٕ تھوڑا گژھان. بہٕ چھُس نہ تی وَنان، مطلب اعتدال کیٛاہ گوٚو؟ پوٗرٕ اعتدال سان کھڑا گژھُن ربنا ولک الحمد. اَتھ منٛز چھِنہٕ أسۍ پَران کینٛہہ حمدن تسلیمن طیبن، تو گوٚو برابر اعتدال سان. یہِ چھُ شیٚیِم رُکُن. سٔتِم رُکُن
سجدہ کرنا، سجدہ کرنا، تو اوٹھن رکن سجدہ پہ وتھن، اکہ سجدہ پہ وتھن اللہ اکبر، تو نئیم رکن امہ سجدہ پہ وتھن پتہ بہن، وتھن یوت نہ وی پہ سی وسن بیس وتھن سی، یہ رکن تقریباً سی پہ اللہ اکبر، مگر واریہ پہ اپری وسان بی نماز خبر کتنے سجدہ ٹھیک مگر امہ پہ بیاکھ رکن سجدہ پہ اللہ اکبر دون سجدن درمیان بہن اتھ ون جلسہ کیا ون جلسہ ات من بہن پہ یہ ہپ واجبات مزہ تم سات پڑھن تھی روپک پھر سی تھی من مگر فی الحال ون ارگان مجھ سات بہن اطمینان سان دہم رکن سدہ وی نا مے سدہ ارگان دہم رکن مندرجہ زیر بالا تمام حالتوں میں اطمینان یہ مے ہر ارگان کر بیان ونس تام نمس نمبرس تام یہ سارے من اطمینان کر یمن سارے من یہ دہمس من آمت ہچنا یمن سارے من کرو اطمینان یعنی رکوس من کرو اطمینان تہ گھس نا دل آن بے قرار کی رکو کر مکل قیامس من کرو اطمینان اطمینان گو دل تہ گھس مطمئن نماز من خوشی خزو آہم رکن ترتیب ترتیب تھو لحاظ ترتیب کو محفوظ رکھنا ترتیب تھو خیال ترتیب ترتیب گو سیریل وائز گوڑ کیا کام کریں پتہ کیا کر ترتیبس من گھر پھیر گھن بہم آخری تشہد کرنا تشہد گو یم سات پڑھان اتحیات یم تشہد اکس ونان قعدہ اولا بیس ونان قعدت الاخیرہ یعنی گوڑک تشہد آخری تشہد گوڑک تشہد گو قعدہ اولا تک من سلام پھیران اتحیات پڑھان مگر کمپلیٹ اتحیات پڑھان کتان پڑھان ون سا اکثر پڑھان اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ کتان پڑھان اکثر اوتھ تام تہ ہو پڑھ کہیں حال مگر سنت مستحب ات مز ہو درود ابراہیم تہ کی مسلمان بھائی دپان اس ہے یس ہسا ات من درود ابراہیم پڑے تمس کت سجدہ سہل پانے بنو فقہ مس کن جائیں ثابت رسول اکرم صلی اللہ علیہ وسلم نماز بلکہ شیخ البانی رحمہ اللہ صفت الصلاۃ النبی اندر یہ روایت انن اور سترس دیوان پنہ طرف ہچناون یہ مسئلہ دپان مسلمان ہسا گھس مستحب عمل کرو سو گھس مجمس تشہدس من درود ابراہیم اگر نہ پڑھ ونان اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ اوتھ تام تہ پڑھ مگر اگر درود ابراہیم پڑھ بہتر پڑھ ثواب جائز آخری تشہد رکن گڑک تشہد رکن آخری تشہد گو یہ بہم رکن آخری تشہد گو یت مزے سلام کن نمائز زشہد تشہد گڑک تو بیم دم گو تک آخری تر تشہد کن نمائز ٹھیک اکی یا فجر نمائز اکی زرکل چھ گو تک آخری تو سی گڑک تو سیس نا لہٰذا رکن آخری تشہد یت مزے سلام رکن ات تشہدس من بہن یہ پانس پتہ یہ تشہد رکن ات من بہن تک رکن تو ثدہم رکن گڑک سلام پھرے دچن کن سلام پھرے السلام علیکم ورحمۃ اللہ یہ نماز سن ثدہم رکن امہ پتہ ونو اس تریم نقطہ ازگار ارکان متعلق تھو تھی یہ چیز یاد پہ ات چین سجدہ سہو تین اگر کان تہ رکن تریم نقطہ ازکس درسس اندر نمازن احکامات پہ سہ گو واجبات الصلاۃ
نمازِ ہِنٛدۍ واجبات، واجبات چھُ جمع واجب. کینٛہہ صاحب چھِ دَپان واجب گوٚو اَکھ تہٕ فرض گوٚو بیٛاکھ، مگر یہِ وَنُن چھُنہٕ ٹھیٖک کینٛہہ. واجب ؤنۍ تو یا فرض ؤنۍ تو، دۄنوٕنی ہُنٛد مطلب چھُ اَکٕے، واجب تہٕ فرض. واجب تہِ گوٚو تی تہٕ فرض تہِ گوٚو تی، اَمیُک جمع چھُ واجبات. نٮ۪مازِ منٛز یِم چیٖز واجبات چھِ، یعنی یِم چیٖز فرض چھِ، تِم کَم چھِ اور تِم کٔژ چھِ، تہٕ فرضُک حُکُم کیٛاہ چھُ؟ فرضُک حُکُم چھُ کَرنے پَر ثواب، چھوڑنے پَر گُناہ. کَرنَس پٮ۪ٹھ مِلہِ اَجِر، ترٛاونَس پٮ۪ٹھ مِلہِ گُناہ. نٮ۪مازِ منٛز یِم واجبات چھِ، علماہَن چھُ سَمجٲمٕتۍ، یِمو ٲٹھو واجباتو منٛز اگر اَکھ واجب پیٚیہِ، سلام پھِرنہٕ برٛونٛٹھ دِیہِ سجدَے سہو، سجدَے سہوٕے کَرِ تلافی، سجدَے سہو گژھِ معاف، مگر ارکانَن چھِنہٕ سجدَے سہو. سجدَے سہو کَتھ چھِ واجبات. اگر واجب چیٖزو منٛز کانٛہہ چیٖز، یِم مےٚ وٕنِس تام 14 کٔرۍ بیان، یِمو منٛز اگر کانٛہہ چیٖز پیٚیہِ، اَتھ چھِنہٕ سجدَے سہو، نٮ۪ماز چھِ دۄہراوٕنۍ، نٮ۪ماز چھِ سٲرٕے نَیہِ پَتہٕ. واجبات یِم وَنہِ وَن، یِمو منٛز اگر کانٛہہ چیٖز پیٚیہِ، سلام پھِرنہٕ برٛونٛٹھ ییٚلہِ أمِس یاد پیٚیہِ، یہِ کَرن کٲم، یہِ دِیَن سجدَے سہو. گۄڈنیُک چھُ تکبیٖرِ تحریٖما علاوٕ یِم باقٕے تکبیٖرٕ چھِ تِم چھِ واجِب. تکبیٖرِ تحریٖما گوٚو گۄڈنیُک تکبیٖر اللہ، اَمہِ پَتہٕ یِم باقٕے تکبیٖر چھِنہٕ اَسہِ پَران، رُکوَس منٛز وَسنہٕ خٲطرٕ، تھوٚد وَسنہٕ خٲطرٕ، سجدَس منٛز وَسنہٕ خٲطرٕ، یِم چیٖز گٔے کیٛاہ واجِب. یِمو منٛز اگر کانٛہہ چیٖز اِنسانَس مٔشِد گوٚو یا پیوٗس کوٚڑُن نہٕ، یہِ دِی لاسٹَس کیٛاہ سجدَے سہو، تہٕ یہِ غلطی گژھِ پانَے دوٗر. دوٚیِم واجِب چھُ اِمام المُقتدی کا سمیع اللہ لِمن حمدہ کہنا، اِمام پَرِ سمیع اللہ لِمن، تہٕ مُقتدِیَس خٲطرٕ چھُ کینٛژو ووٚنمُت مُقتدی تہِ پٔرِن، مگر کینٛہہ علما چھِ بیان کران اگر اِمامن پوٚر سمیع اللہ لِمن حمدہ، مُقتدِیو پوٚر ربنا ولکل حمد، تِمن چھُنہٕ تیٚلہِ ضروٗری سمیع اللہ لِمن حمدہ پَرُن. وۄنۍ اگر مُقتدی تہِ پَرن سمیع اللہ لِمن حمدہ، بیٚیہِ پَرن ربنا ولکل حمد، یہِ تہِ چھُ جٲیِز، یہِ چھُنہٕ ناجٲیِز. مگر اگر نہٕ وۄنۍ پوٚر اِمامن تہِ سمیع اللہ لِمن حمدہ، تہٕ یہِ چھُ واجِب اگر یہِ پیوٚو سجدَے سہو. ترٛیِم رُکُن گوٚو، ترٛیِم واجِب گوٚو چھُ واجِب ربنا ولکل حمد پَرُن، یِژٕے ہن اِمامَس تہِ تہٕ مُقتدِیَس تہِ، یہِ ہن چھُ واجِب. یُس پَتہٕ باقٕے ہن چھا دُعا، اگر نہٕ سُہ ہن پَرنہٕ یِیہِ، سُہ چھُ سُنتَس منٛز یِوان، سُہ پٔرِو پَتہٕ اِنشاء اللہ نٔیِس دَرسَس منٛز وَنو أسۍ نٮ۪مازِ ہِنٛدۍ سۄنت، کیٛازِ آز مۄکلہِ اَسہِ واجبٕے یوت وۄنۍ. نٔیِس دَرسَس منٛز وَنو أسۍ نٮ۪مازِ ہِنٛدۍ سۄنت. سۄنتو منٛز اگر کانٛہہ چیٖز اِنسان اَمدَن قصدَن تہِ ترٛایہِ، یا دانِس تہٕ طور یا نادٲنِس تہٕ طور پیٚیَس، تَتھ چھُنہٕ سجدَے سہو تہِ دیُن کینٛہہ، تَمہِ سۭتۍ گژھِ نٮ۪ماز تیٚلہِ تہِ صحیح. ٹھیٖک چھا؟ ربنا ولکل حمد اگر کٲنٛسہِ پوٚر، یہِ چھُ واجِب. اگر نہٕ کٲنٛسہِ یہِ ربنا ولکل حمد تہِ پوٚر اِمامن تہِ تہٕ مُقتدِیَن تہِ، مگر اَتٮ۪ن چھُ بیٛاکھ چیٖز تھاوُن خیال، مُقتدی سٕنٛز غلطی، یہِ غلطی یی نہٕ تَمہِ ساتہٕ ماننہٕ کینٛہہ ییٚلہِ یہِ اِمامَس پٔتۍ کِنۍ آسہِ نٮ۪ماز پَران. بہٕ چھُس تۄہہِ مسلہٕ رٕتۍ پٲٹھۍ کران ہیٚچھناونٕچ کوٗشِش. مُقتدِیَس گوٚو کانٛہہ واجِب چیٖز مَشرَم، یہِ دِیا پانَے سٕے، یہِ چھا أمۍ سٕنٛز غلطی وۄنۍ، کیٛازِ یہِ چھُ اِمامَس اَنڈَر. اِمامَس اگر غلطی گٔے، مگر مُقتدِیَس گٔیی نہٕ، مگر یہِ غلطی گٔے سارنٕے، یہِ غلطی گٔے سارنٕے. ژوٗرِم واجِب چھُ رُکوع میں تسبیحات کہنا، رُکوَس منٛز پَرُن اَکہِ لَٹہِ سُبحان ربی العظیم، اَکہِ لَٹہِ پَرُن کیٛاہ چھُ رُکوَس منٛز، یہِ واجِب فرض، اَکہِ لَٹہِ. ترٛیٚیہِ لَٹہِ چھُ سۄنت، اگر کانٛہہ اَکے لَٹہِ پَرِ تٔمِس ووت رُکوع نہ، ترٛیٚیہِ لَٹہِ چھُس پَتہٕ سۄنت. مگر یُس نہٕ وۄنۍ اَکہِ لَٹہِ تہِ پَرِ، تٔمِس ووت نہٕ رُکوع نَکھٕ کینٛہہ، یوٚتام نہٕ سُہ پَتہٕ یہِ غلطی دوٗر کَرنہٕ خٲطرٕ سجدَے سہو دی. اَکہِ لَٹہِ پَرُن کیٛاہ چھُ واجِب، سُبحان ربی العظیم. سجدَس منٛز تہِ اَکہِ لَٹہِ واجِب پَرُن سُبحان ربی العلا، ترٛیٚیہِ لَٹہِ چھُ سۄنت. باقٕے دُعا تہِ چھِ، اَسہِ چھِ یِتی یوت دُعا یاد کٔرِتھ، یوٗت کال گوٚو ییٚتہِ اِسلام وٲتمٕتِس چھُنہ، تہٕ أسۍ چھِ وٕنکٮ۪ن یوٗت کال روٗد اَسہِ نٮ۪ماز پَران،
اکثر بزرگن اگر پرژھو تمن اسہ صرف یاد سبحان ربی العظیم رکوعک دعا سجدش تسبیح اسہ یاد سبحان ربی العظیم امہ ورائے تہ کیٛاہ دعا ہیٚچھنٲوِ رسول کریم صلی اللہ علیہ وسلم تمو فرمو رکوعس تہ یوٗتاہ منٛز ہیٚکِو تُہۍ یہِ تہِ پٔرِتھ سبحان قدوس رب الملائکۃ والروح تمو فرمو یہِ دعا تہِ ہیٚکِو تُہۍ پٔرِتھ رکوعس منٛز سجوٗدن منٛز سبحانك اللهم ربنا وبحمدك اللهم اغفر لي سبحانك اللهم ربنا وبحمدك اللهم اغفر لي سبحان ربي الاعلى اكلت بالون كيا چھو واجب ترينر کو سنت شيء واجب چھو دون سجدن درمیان پڑھون دایلٹ یا تریلٹ رب اغفر لي رب اغفر لي ربا مےٚ کر مغفرت ربا مےٚ کر مغفرت یُس نہٕ یہِ پَرِ بیٛاکھ دعا تہِ چھُ سٲری اللهم اغفر لي وارحمني وعافني وارزقني واهدني مگر یہِ سٲری یاد آسہِ اللهم اغفر لي اللهم اغفر لي اللهم اغفر لي ترٛےٚ لَٹہِ یا پَرِ رب اغفر لي رب اغفر لي رب اغفر لي یُس نہٕ یہِ پَرِ تٔمِس ووت نہٕ یہِ وٲجِب نَکھٕ کیٚنٛہہ تٔمِس روٗد وٲجِب اَڑیو تٔمِس پٮ۪ٹھ چھُ سٲری أسۍ یُس نہٕ وۄنۍ یہِ رُکنٕے کَرِ سُہ آو رُکنَس منٛز تان سٔتِم واجِب چھُ پہلا تشبُد ارکانن منٛز کیاہ وَنیو مےٚ دوٗسرا تشبُد واجِبن منٛز کیاہ چھُ گۄڈنیُک تشبُد گۄڈنیُک تشبُد چھُنہٕ ارکانن منٛز کیٚنٛہہ سُہ چھُ واجِباتن منٛز سُہ چھُ نٮ۪مازِ منٛز واجِب اگر کٲنٛسہِ صاحِبن گۄڈنیُک تشبُد کوٚرُے نہٕ أمِس گوٚو مٔشِد یا آوُس نہٕ کرنہٕ مطلب مٔشِد گوٚوُس مٔشتی ہُتھ پٲٹھۍ زٲنِتھ ؤنِتھ نہ ترٛایہِ مٔشتی ہیٚکٮ۪س گٔژھِتھ نٮ۪مازِ مغرب چھِ مِثال گۄڈنِچ رقم چھُ تشبُد کِہیٖنۍ دوٚیمہِ رقم چھُ تشبُد مگر سلام چھَنہٕ کَرٕنۍ شخص گوٚو سیوٚدُے دوٚیمہِ رقم تہِ کھڑا ییٚلہِ پوٗرٕ گوٚو کھڑا یہِ بیٚیہِ نہٕ وۄنۍ پتھر کیٚنٛہہ دَپہِ نہ مےٚ گوٚو تشبُد کَرنہٕ یہِ گوٚو کھڑا ییٚلہِ پوٗرٕ کھڑا آسہِ نہ گوٚمُت اگر یہِ ووٚتھٕے یوت مگر وٕنۍ چھُنہٕ یہِ کھڑا گوٚمُت کیٚنٛہہ یہِ بیٚیہِ أتۍ پتھر تیٚلہِ چھُنہٕ سٲری سہل کیٚنٛہہ کیازِ تیٚلہِ کَرِ نہ یہِ تشبُد تیٚلہِ ما روٗز کٔمی کٔمی پٮ۪ٹھ چھُ سٲری سہل یا زیادتی پٮ۪ٹھ یِتھ پٲٹھۍ نٮ۪مازِ اَندر کٲنٛسہِ اکھ رکعت گژھِ علاوٕ تَتھ چھُ سٲری سہل یا گژھٮ۪س کَم پَتہٕ چھِ تٔمِس کَم ٲسِتھ علاوٕ کَرٕنۍ اکھ ٹھیٖک چھا تِتھٕے پٲٹھۍ چھُ یہِ شخص چھُ کھڑا گوٚمُت ییٚلہِ پوٗرٕ چھُ کھڑا گوٚمُت اَمہِ پَتہٕ پَزِ نہٕ وۄنۍ أمِس پَتھر بِہُن یہِ دَپہِ چلو ہو گیا یہِ چھُ وٲجِب بہٕ ہسا دِمہٕ لاسٹَس سجدے سہل زٕ سجدٕ تہٕ یہِ گژھِ غلطی گۄڈنیُک تشبُد دوٚیِم چھُ رُکُن اوٗجِم وٲجِب لاسٹُک وٲجِب اَتھ تشبُدَس منٛز بِہُن اَتھ تشبُد یہِ مےٚ عرض کوٚر اَتھ تشبُدَس منٛز بِہُن چھُ وٲجِب یِمو منٛز اگر کانٛہہ تہِ چیٖز پیٚیہِ یِمن ہیٚکہِ سجدے سہو سۭتۍ یہِ غلطی دوٗر گٔژھِتھ اَمہِ پَتہٕ یُس نٔیِس اِنشاء اللہ ہفتَس منٛز اَسہِ دَرس آسہِ تَتھ منٛز کَرو أسۍ بیان نٮ۪مازِ ہِنٛدۍ سۄنت کیٛاہ کَرو بیان نٮ۪مازِ ہِنٛدۍ سۄنت بیٚیہِ کَرو بیان مُبتِلاتُ صلات نٮ۪مازِ ہِنٛدۍ تِم چیٖز کَرو بیان یِمو سۭتۍ نٮ۪مازِ چھِ گژھان بٲتِل یِمو سۭتۍ نٮ۪مازِ چھِ خراب گژھان یعنی یِمو سۭتۍ نٮ۪مازِ چھُ نۄقصان واتان نٮ۪مازِ چھِ ضایہِ گژھان تہٕ اِنشاء اللہ تٔتھۍ سۭتۍ گژھِ اَسہِ یہِ نٮ۪مازِ ہُنٛد احکام مُسایِد لاگٕنۍ پَکوٕے اللہ تعالیٰ کٔرِنۍ سٲنۍ نٮ۪ماز قبوٗل اللہ تعالیٰ دِیِن اَسہِ زیادٕ زیادٕ دیٖن ہیٚچھنُک توفیٖق دیٖن ہیٚچھناونُک توفیٖق اسم